کامہٕ دِو کرِ سٲلہِ ڈل، بوٗزُم شبسترِ تیل بل۔ درشن آبس اندر پمپوش لٲگِتھ پرٛارٕ ہا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ 9 اپریل۔ آز چھُ وادی ہٕنٛدِس أکِس معروف بہلہِ پایہِ شٲعر سُنٛد دۄہ یِوان مناونہٕ، ییٚمۍ سُنٛد ناو چھُ پیٖرزادہ غلام احمد مہجوٗر۔ اللہ تعالیٰ کٔرِنَس درجات بُلند، تٔمۍ سٕنٛدٮ۪ن وۄستادَن، تٔمۍ سٕنٛدٮ۪ن والدینَن۔ خاص طور اوس أمِس وۄستاد، روحٲنی بُزرگ، روحٲنی شخصیت رحیٖم صٲبِ صفا پوٗرۍ۔ اللہ تعالیٰ کٔرِن تٔمۍ سٕنٛدِس فیض و برکتس اَسہِ تہِ وۄمیدوار۔ وٕچھنہٕ چھُ آمُت، یُس یہِ مہجوٗر صٲب چھُ، یہِ چھُ ماضی زمانس منٛز اکھ تحریٖک روٗدمُت، تِکیازِ أمۍ سٕنٛز شٲعری یۄس ٲس، سۄ ٲس مقبوٗلِ عام۔ چاہے صوٗفی مجلس آسہِ ہا، ادبی مجلس آسہِ ہا، سرکٲرۍ طور آسہِ ہا، کُنہِ جایہِ کانٛہہ فنٛکشن، تَتہِ اوس أمۍ سُنٛد کلام یِوان گٮ۪ونہٕ۔ سکوٗلن، کالجن منٛز اوس یِوان أمۍ سُنٛد کلام پرنہٕ۔ یا خانٛدر آسہٕ ہن، بچہٕ نغمہٕ آسہٕ ہن، ہر کُنہِ جایہِ اوس أمۍ سُنٛد کلام یِوان پرنہٕ، تِکیازِ یہِ اوس جناب عالی اکھ مقبوٗل شٲعر پننہِ زمانُک۔ بیٚیہِ چھُ ہر کانٛہہ شٲعر چھُ آسان، أمِس چھِ شٲعرِ کشمیٖر ونان۔ تہٕ ہر کانٛہہ شٲعر چھُ آسان پننہِ پننہِ جایہِ اکھ تحریٖک تہٕ اکھ توٲریٖخ دان۔ تِکیازِ ییٚمہِ وِزِ أسۍ مہجوٗر صٲبٕنۍ شٲعری چھِ وٕچھان، تَمہِ سۭتۍ چھُ اَسہِ نَنان آز برونٛٹھ 100 ؤری الفاظن ہُنٛد ورتاو کیٛاہ اوس، رسم الخط کیٛاہ اوس، اندازِ بیان کیٛاہ اوس۔ تہٕ بہٕ تہِ یَنہٕ فِکرِ پیوس جناب عالی، مےٚ چھُ وٕچھمُت ییٚتہِ بوٚڑ وۄستاد بادشاہہِ موسیٖقی غلام احمد صوٗفی، تہٕ اللہ تعالیٰ کٔرِنَکھ سارنٕے درجات بُلند۔ سُہ تہِ اوس أمۍ سُنٛد کلام گٮ۪وان، یا دورِ حٲضرَس منٛز یِم تہِ گُلوکار چھِ، تِم چھِ گٮ۪وان۔ خاص طور وَنہٕ بہٕ عبدالرشیٖد حٲفظ صٲب، سُہ چھُ أمۍ سٕنٛدۍ کلام گٮ۪وان بَڑٕ لولہٕ سان۔ تہٕ أمۍ سٕنٛدِ شٲعری منٛز چھِ اَکھ انفرٲدیت روٗزمٕژ زِ أمۍ سٕنٛز شٲعری یۄس چھےٚ، یہِ چھِ بالکل یَتھ أسۍ اُردوٗوَس منٛز وَنان چھِ شکستہ دلوں کی دھڑکن۔ یہِ چھِ مقبوٗلِ عام روٗزمٕژ، یہِ ٲس سارنٕے زیٚوِ پٮ۪ٹھ أمۍ سٕنٛز شٲعری۔ ییٚتہِ تہِ کانٛہہ مجلس لگہِ ہا، مہجوٗر صٲبُن کلام۔ بیٚیہِ اوس تِمن دۄہن دور، تِمن دۄہن اوس نہٕ یِتھ کٔنۍ یِم مجلسہٕ گژھان، یِتھ کٔنۍ وٕنکیٚنس گٮ۪وَن مجلسہٕ گژھان چھےٚ مُختٔلِف جایَن۔ تِمن دۄہن اوس جناب عالی ییٚتہِ اکھ بُزرگا، سُہ اوس نواب بازرُک، سُہ اوس نیران سُہ ٹیٖنُک سُہ میگا فون ہٮ۪تھ۔ پتہٕ ٲس آسان أمۍ سٕنٛز کِتاب، یِم تہِ ییٚتہِ شٲعر ؤتھمٕتۍ چھِ، بہٕ چھُس وۄنۍ فی الحال کتھ کران وٕنکیٚنس مہجوٗر صٲبٕنۍ۔ 10 10 کلامن ہُنٛد، 10 10 غزلن ہُنٛد اکھ اکھ کِتاب ٲس آسان، تِم ٲسۍ آسان وتہِ وتہِ کٕنان۔ پتہٕ ٲس وتہِ زنان آسہٕ ہٮ۪وان، گٮ۪وَن وٲلۍ ٲسۍ یا کُنہِ تہِ جایہِ یا بہرحال، تہٕ چھُ یہِ اکھ سانہِ وادی ہُنٛد اکھ مۄلُل سرمایہِ، یہِ مہجوٗر صٲب، ییٚمۍ سُنٛد آز دۄہ چھُ یِوان مناونہٕ۔ تہٕ أمۍ سُنٛد زٮ۪نہٕ ؤری چھُ 11 اگست 1887۔ مِترگام، پُلوٲمِس منٛز چھُ یہِ زامُت۔ تہٕ أمۍ سُنٛد دۄہ چھُ یِوان تَتہِ مناونہٕ۔ أمۍ سٕنٛدۍ زُرۍ چھِ، أمۍ سٕنٛدۍ بَچہِ چھِ، تِم چھِ سٲری صاحبِ لسان، سٲری یَتھ شعرٕ شٲعری سۭتۍ وابستہٕ۔ چاہے کانٛہہ مرد چھُ یا مستوٗرات چھِ، یہِ چھِ سارنٕے ییٚتہِ پَے، یِم چھِ أتھۍ سۭتۍ وابستہٕ۔ تہٕ بیٚیہِ اوس أمۍ سُنٛد دۄہ ٹیگور ہالَس منٛز یِوان مَناونہٕ۔ أتۍ اوسُم برادٔری بوے اَکھ وَنان، دوٚپُن، تَتھ ہسا کوٚر یِمو تاخیٖر ٹیگور ہال کِس پروگرامَس، کیٛازِ یِم چھِ سٲری وٕنکیٚنَس آوٕرۍ اَتہِ مِترگام، پُلوٲمِس منٛز، تہٕ اور ہیٚکن نہٕ تِم یِتھ کِہیٖنۍ نہٕ، تِمن وَرٲے چھِ یہِ ادھوٗری مجلِس، أمۍ سُنٛد خاندان یُس چھُ، تہٕ بیٚیہِ کانٛہہ دۄہ ما کَرن وۄنۍ۔ تہٕ بہٕ چھُس وۄنۍ ییٚتٮ۪ن جموں کشمیٖر صوٗفی کوآرڈِنیشن کمیٹی ہٕنٛدِ طرفہٕ أمۍ سٕنٛدِس خاندانَس، أمۍ سٕنٛدۍ یِم مُحِب چھِ، تِمن مُبارک باد کران یہِ دۄہ مناونس پٮ۪ٹھ۔ بیٚیہِ اَسہِ چھُ یَتھ زیُٹھ، یَتھ صوٗفی کوآرڈِنیشن کمیٹی، اختر صٲب، سُہ اوس نہٕ ایویلیبل کینٛہہ، نتہٕ دی ہا سُے ییٚتٮ۪ن سٹیٹمنٹ، سُے دی ہا ییٚتٮ۪ن بایٹ۔ سُہ اوس نہٕ موٗجوٗد کینٛہہ، سُہ اوس آوُر۔ بہرحال، اللہ تعالیٰ کٔرِن درجات بُلند مہجوٗر صٲبس، تٔمۍ سٕنٛدٮ۪ن والدینن، تٔمۍ سٕنٛدٮ۪ن وۄستادن، یِم تٔمۍ سٕنٛدۍ مُحِب چھِ، یِم تٔمۍ سۭتۍ وابستہٕ چھِ روٗدۍمٕتۍ، تِمن، تِکیازِ یہِ اوس اکھ کُل، أمِس نِش درٛاے پتہٕ واریاہ شاخ۔ صُبحن اوسُس بہٕ، جناب علی انجان کشمیٖری صٲب چھُ ییٚتہِ اکھ شٲعر اَسہِ، اللہ تعالیٰ تھٲینَس وارٕ، عزت دِیِنَس۔ تہٕ سُہ تہِ اوس اعتراف کران، مےٚ ہسا چھُ یہِ لاریومُت، یِہِنٛدِس خاندانَس سۭتۍ روٗدُس بہٕ وابستہٕ، تہٕ مےٚ تہِ ہسا جناب علی لارے شعرٕ شٲعری أتی۔ تہٕ بیٚیہِ کرٕ بہٕ اَکہِ لٹہِ جناب عٲلی یہِ چیٖز اظہار زِ یُس ہسا یہِ شٲعر چھُ، یہِ چھُ شکستہ دلوں کی دھڑکن۔ ییٚتہِ تہِ کانٛہہ زنان موہنیو اوس، مرد اوس، بچہٕ اوس، پوٚرمُت اوس، ناخواندٕ اوس، أمۍ سٕنٛز شعرٕ شٲعری ٲس پرٛٮ۪تھ کُنہِ جایہِ یِوان پرنہٕ۔ اللہ تعالیٰ کٔرِنَس جنت الفردوس عطا۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم۔ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ الحمد لله رب العالمين۔ الرحمن الرحيم۔ مالك يوم الدين۔ إياك نعبد وإياك نستعين۔ اهدنا الصراط المستقيم۔ صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين۔ آمين۔ بسم الله الرحمن الرحيم۔ قل هو الله أحد۔ الله الصمد۔ لم يلد ولم يولد ولم يكن له كفوا أحد۔ بسم الله الرحمن الرحيم۔ قل هو الله أحد۔ الله الصمد۔ لم يلد ولم يولد ولم يكن له كفوا أحد۔ بسم الله الرحمن الرحيم۔ قل هو الله أحد۔ الله الصمد۔ لم يلد ولم يولد ولم يكن له كفوا أحد۔ اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وصغيرنا وكبيرنا وذكرنا وأنثانا۔ اللهم من أحييته منا فأحيه على الإسلام ومن توفيته منا فتوفه على الإيمان۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين۔ مےٚ سۭتۍ چھُ بیٚیہِ جناب علی میٖر مشتاق رحمۃ اللہ علیہ، تٔمۍ سُنٛد فرزند میٖر ظہوٗر صٲب، یُس تٔمِس جانشیٖن تہِ چھُ، تٔمۍ سٕنٛدِ گدِ پٮ۪ٹھ یہِ مِشن چلاوان چھُ، سُہ چھُ مےٚ سۭتۍ۔ یا بیٚیہِ چھُ اَسہِ سۭتۍ آسان یہِ کٲشُر موسیٖقی شبیٖر صٲب، ہر کُنہِ جایہِ اَسہِ مجلِسن چھُ حصہٕ اکھ بنیومُت سانہِ اَمہِ کاڈنیشن کمیٹی ہُنٛد۔ اللہ تعالیٰ تھٲوِن یِمن تہِ وارٕ، یِہنٛدِس عزتس کٔرِن ہُرٮ۪ر، ایٖمانس کٔرِن ہُرٮ۪ر۔ شُکریہ۔